عائشہ فرماون رضی اللہ عنہ مے کور ایک دو عرض حل عطا علیک یوم کان اشد من یوم احد مے ون تاثیرت مبارکس من چھکان دو تم خود خطرناک یز دو تو احدس منز پیو وچن یا رسول اللہ صلی اللہ علیہ وسلم یم سات ستت ساتھی گئی جدا يتمز أخوس أمير حمزة رضي الله تعالى عنه يمسون جگر مبارك نبر آو کرن تو سواو چاپن ام دو خوتي شك خطرناك كاندو تو هندن تروهن ورين هندن نبوت چیمن پیریڈ سندر چاز اهد خوتي کان خطرناك دو فرموسا آگ دو شو ام خود خطرناك احدث من گو زخمی محمد الرسول اللہ صلی اللہ علیہ وسلم احدث من گو سر مبارک زخمی روئی مبارک زخمی دندان مبارک شہید مگر ام خود چھو خطرناک آگ دو سیرت مبارک آسمس سچو طائف دو یم دو طائف گئی دعوت دن جناب محمد الرسول اللہ صلى الله عليه وسلم پنن یارن سوت ون تراو مكة المكرمة ون گچو شیٹ میل دور اخبستی چھ ظاہری طور حسین و جمیل یتھ ناو چھ طائف توڑ گژھ دعوت دین محمد الرسول اللہ صلى الله عليه دہ وری اس اتت تام گبرا موبائل کر سمان دہ وری اس ووتمت دعوت دیون جناب محمد رسول اللہ صلی اللہ علیہ وسلم ون گئی مکہ پیٹ طائف طائف وائت اتی اس اک قبیل بوٹ تمس اس ونن قبیلے بنو سقیف امی قبیلے کے اس ترہ بڑ سردار ناو تھا جو تو یاد اکی اس اس ناو عبدی اللہ بے اس اس ناو مسعود بیس اس ناو حبیب رسول اللہ صلی اللہ علیہ وسلم کور مشور مے کچھ سارنی انفرادی طور گژھن بہ گس یمنی ترین بڑین سردار اگر یمو مون باقی شی یہندی ماتحت تم ساری کرن مین دعوت قبول مگر وما تشاؤن الا ان یشاء اللہ رب العالمین دل مبارک سندر چھو وجود مبارک سندر چھو ذات مبارک سندر چھو پن جائی یہ خیال یہ زمین چھو ظاہری طور تی شاداب یہ زمین چھو ظاہری طور تی سرسبز یہ زمین چھو ظاہری طور تی خوبصورت یہ تک لکھتے آئیسن دلی طور سٹھا خوبصورت یم کرن قبول دعوت محمد الرسول اللہ صلی اللہ علیہ وسلم گئی من ترشمنی سردار عبدی اللہ علیہ اس ایک اسنا بیس مسعود بیس حبیب مگر یمو کیا کر یمو مضبوط آکھ بویا دبن تہی چھو ونن پنس پانس پیغمبر صلی اللہ علیہ وسلم تہ نئی چھو پن خطر سوار دل مبارکس کیا اس گزرو تشو زانن ذات پاک حضرت اللہ بیاخو دپن اگر سوری مانی پیغمبر مگر بمانت نہ ہرگز پیغمبر صلی اللہ علیہ بیاخو دپن اگر سے آشکت پیغمبر تس کوٹھس پہ ان ہر میں کعبس نش دوڑ کاسن مگر زاہ کرت تسلیم پن رہبر تو رہنما صلی اللہ علیہ کیا ایسے دل مبارک اس گزرے اللہ تعالی اللہ تعالی ام پت چھو یوڑ ونن اے سردارو اگر نہ تو مین دعوت چھو مان خطر تیار مگر مے محمد صلی اللہ علیہ وسلم اس پٹھ کر تو اک احسان کیا احسان یہ ششمت وات نئی تو مکہ المکرمہ اسمین دعوت اسلام محمد الرسول اللہ صلی اللہ علیہ یہ تھوئی تو پنی جائے راز یہ مت کر تو نیبر یہ مت کر تو نیبر یہ مکہ مانی
یمو کر او باش پت گنڈ پت لوفر پت یمن لوفرن ونک اخریو شڑنی بے کریو ژڑ پپ بے کریو سنگ بارا کنی لویو جسم مبارک جناب محمد رسول اللہ صلی اللہ علیہ دپن تس گئی حالت رسول اللہ صلی اللہ علیہ وسلم آسین اوڑ یوڑ چلن اوڑ یوڑ کرن اوڑ یوڑ پنن حرکت مبارک پیش کرن مگر تیوت ووت خون مبارک یہ گو خون مبارک جمت پائے مبارک گئی قربان مبارکس مز بند قربان مبارکس مز گئی پائے مبارک بند جناب محمد رسول اللہ صلی اللہ علیہ وسلم ونچن اوڑ یوڑ ہیکن چلت اوڑ یوڑ ہیکن حرکت مبارک کرت قدم مبارک تلت محمد رسول اللہ صلی اللہ علیہ یارو سیت امس ناو زید بن حارثہ سری پلیو رضی اللہ تعالی یمو تل پنن شانے مبارکن پیٹ یم آئے چلن چلن تو اتبا سندس باغ سندر باغس من اکس کلس تل کن ہنا ڈاف تراون آرام مبارک کرن محمد رسول اللہ صلی اللہ علیہ وسلم اتے تلن پن چشمان مبارک آسمان الحس کن عرش والی کمن ہم کرن حوال عرش والی نئی وچنی اس کشن کرن زخمی عرش والی مو نئی پت برو وچھی چونس محبوب محمد الرسول اللہ صلی اللہ علیہ وسلم عرش والی مگر ونن چسی اگر یہ وچھن چی ژے پسند اگر ات پٹ چی ہم روز تیل چھن کانہ پروا محمد الرسول اللہ صلی اللہ علیہ اتبا چھ دور وچھن یہ مندر امس اوس غلام تمس اوس ناو عداس ام ون پنس غلامس یہ ندا چھ ترنگ یہ چھ مے رشتہ دار امس سی چھ اس لونڈ رلن یہ چھ محمد صلی اللہ علیہ گس دش ترنگ انس یہ چھ زخمو سی چور دیو تھوڑا سکت میل جناب محمد رسول اللہ صلی اللہ علیہ وسلم یش عداس یون دش ترنگ ہیت اتبا سن حکم سی یل دش ترنگ وات نوک بروہ کن یل ام مز دش تلک تو لوگک تنول کرن پڑک بسم اللہ کیا پڑک اس یہ غلام اس اتبا سن ام دوب یت کن لکن چن کھن چنس مز یمن چیزن ہن خیال تی کم چھو تہ پڑو بسم اللہ یتک لوک بسم اللہ کھن چن وز پڑ رسول اللہ سسم پرسس واپس جواب فرمو ٹکٹ پٹ چھک ٹکٹ ام کلی مز زان دپن بوچھس نین وا یکن سوزنو اس آمد یونس پیغمبر علی نبینا علیہ الصلوۃ دپن سوئی چھ مے بوئی اس پیغمبر پانوان بوئی یونس پیغمبر گو میون بوئی بچسی پیغمبر بسی نبی آخر الزمان صلی اللہ علیہ بسی آخری پیغمبر میں پتین کا پیغمبر اگر ون قبول کرخ میں دعوت گیسا کامیاب یونس پیغمبر سن دعوت چت قبول کرمت مگر ون چلی ونکنس یونس پیغمبر سن دعوت ونکس شی دعوت چل ون محمد رسول اللہ صلی اللہ علیہ وسلم عداسن مین دعوت تو یہ بنیو مسلمان یہ گو مشرف اسلام ون چ برہ پہ پکن تو وات اکس جائے تک ون کرنس عالب یل کرمن سالب جائے وے فرماون فرفعت راسی فاذا انا بسحابت قد اذلتنی کرمن سالب جائے تے تج می ان چشمان مبارک ہر کن آسمان اعلی ہس کن می وش اخ ابر اس سایہ کرت ابر سایہ یل می ابر اس کن نظر ترو یہ اس سایہ کرت فنظرت فاذا فيها جبريل
مَا دِسْ بَيْ نَظَرَةً اَتْ وُشْمِعَتْ عُبْرَسْ مَنْزْ نَظْرِيَوَنْ جِبْرِيل عَلَيْهِ السَّلَاةُ وَسَلَامُ جبريل نے کرکات دبن فنا دانی فقال ان الله قد سمع قول قومك لك يا رسول الله صلى الله عليه وسلم مگسو پریشان سور يبوز رب کائناتن کیا ون یموتریو بارنیو کیا ون تکیو روزن والو کیا ون یمو دشمنانی اسلامو یہ سور چھ بوزن رب کائنات تۄہہ سۭتۍ کیا گزرو تۄہہ سۭتۍ کیا آو کرنہٕ یہ سورُے چھُ زانن پروردگار وقد بعث اليك ملك الجبال لتعمره بما شئت بہٕ چھُس نہٕ آز کُنُے زوٚن آمُت مےٚ چھُ سۭتۍ آمُت پہاڑن ہُنٛد ملک یا رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ پرارن تُہندِس حُکمس تُہۍ ؤنِو کیاہ چھُ کرُن اللہ تعالیٰ ہن سوٗزی امے خٲطرٕ ییٚمہِ سۭتۍ زخمہِ مُبارکن مرحم میلی محمد رسول اللہ ییٚمہِ سۭتۍ میٲنِس محبوب صلی اللہ علیہ وسلمس راحت میلی قرار میلی تہِ کٔرۍ زِ اے پہاڑن ہٕنٛدۍ ملکہٕ چھِو حظ یژھان زٕ پہاڑ رلاوو أکِس چھُ ناو ابو کبیس بیٚیِس چھُ ناو جبل احمر یِم زٕ پہاڑ رلاو طایفٕچ بستی کرہون چِکنا چوٗر طایفہٕ وٲلۍ کرہوکھ نیست نابوٗد امے سۭتۍ گژھِ حظ خۄشی یا رسول اللہ امے سۭتۍ میلہِ حظ زخمہِ مُبارکن مرحم یا رسول اللہ صلی اللہ چھِو حظ یژھان فرموز نہ بل ارجو ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا جبریل یکن تہِ بوز یہِ چھُ بُخاری شریف کہِ حوالہٕ یپٲرۍ چھُ مسلم شریف کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان اللہ مہد قومی فانہم لا یعلمون پروردگارا یِمو بہٕ زخمی کوٚرُس یِمن کھولکھ نہ سیٖنہٕ ہدایتہٕ خٲطرٕ یِمن چھُے نہٕ معلوٗم اَسہِ کوٚرکھُس زخمی یِمن چھُے نہٕ معلوٗم یِہنٛد عدمت یِمن چھُے نہٕ معلوٗم میٲنۍ رِفت یِمن چھُے نہٕ معلوٗم میٲنۍ عدمت اے عرشہِ والا بہٕ چھُسے منٛگن یِمن سارنٕے کھولہٕ سیٖنہٕ ہدایتہٕ خٲطرٕ یِم پَرن اشہدُ ان لا الہ الا اللہ و اشہدُ ان محمدن عبدہ و رسولہ اے جبریل نانا میانٮ۪ن زخمہِ مُبارکن میلہِ نہٕ امہِ سۭتۍ قرار تیٚلہِ مےٚ چھُ وۄمید بل ارجو ان یخرج اللہ من اصلابہم یِمو منٛز تُلہِ اللہ تعالیٰ سۄ ضروٗریت انہِ یِمو منٛز سۄ ضروٗریت پروردگار من یعبد اللہ وحدہ یِم کُنسٕے زٔنِس کَرن عبادت ذاتِ پاکہِ حضرت اللہ لا یشرک بہ شیئا یِم نہٕ کُنہِ چیٖزٕ شرکود کَرن در دربارِ حضرت اللہ اوے ووٚنُس ونن وٲلۍ دوٚپُن الٰہی ٹوٹھ چھُم چھُے ژےٚ معلوٗم شُبیس نہ ناتو الٰہی ٹوٹھ چھُم چھُے ژےٚ معلوٗم رسولے ہاشمی دِلدار معصوٗم رسولے ہاشمی دِلدار معصوٗم تیٚلہِ وٕچھن نا خواب منتے گاہے سُسروَر تِمو مونا یا نہ مونا مگر بہٕ وٕچھن نا خواب منتے گاہے سُسروَر بہٕ وَنہاس چھُکھ بِلا شک سون افسر بہٕ وَنہاس چھُکھ بِلا شک سون افسر بہٕ وَنہاس چشمہٕ لوسم مےٚ رِوٲنی چھُ زٲلے دورِ رُکہٕ آتشی نِوٲنی ژےٚ کیٛاہ میلہِ کَدے پا کَس نظر ییٚلہِ ترٛاو ہابو سراسر درد غم مٔشراو ہابو
مگر حق والنا یہ گو ان ور پھرا کوک گف تو گو بوس درود و رحمت مولا تمن سوس درود و رحمت مولا تمن سوس دراو جبریل دراو ملک الجبال آئی مک کن واپس محمد الرسول اللہ صلی اللہ علیہ وسلم جس میں مبارک کشوار یا زخمی مبارک خونی مبارک وار یا جس میں مبارک پیٹ پیغمبر کریم صلی اللہ علیہ وسلم ہا زمین اس پیٹ پیون مگر ونچنا مکس مزال سن یہ منا ونزو اس کو زخمی محمد الرسول اللہ صلی اللہ علیہ وسلم یہ منا ونزو اسمون محمد الرسول اللہ تم کتمانی ہن تم وشش واتناوس مگر ون چھ اتی رواج قبیلن ہن رواج یس اکلیٹ اتی نیری ہے سو ہے کہ ہنے واپس اچت کیا تل ہے کہ یل کاندی ہس پناہ یل کاندی ہس پناہ گو جائی یل کان زرمین اتی ہس بشسو ام سن بدل یہ کرن ونی قبائل ہند رسم و رواج نبر پن لمحات بسر یہ روز کوپریٹو یہ روز ہمیشہ اسے اعتماد زید بن حارثہ سوزک فرموز گس نیر مش باسن ٹھہ پزی گژھن کمس نش اخنس بن شریکس نش اخنس بن شریکس دب پناہ شی منگن محمد الرسول با اچا مک واپس دمیان بدل دتا یمن زمانت اکنس بن شریکن دوپ نہ بہکن زمانت دت زید بن حارثہ واپس دوپن سن حض ماننے یا رسول اللہ فرموز گا سبیس سہل بن امرس دبس پناہ چھ ساڑن محمد رسول اللہ سیرت گوش گسن بڑ باہوش ہوا ام سے جوار یہن چیزن میلن جواب کن سات ہکو گرس تے پناہ سہل بن امرس من پناہ دے سہل بن امر تے گو نہ تیار گس ون ون چھ می بی اس پٹ نظر تم شنا متئم بن ادی متئم بن تم سی ون پناہ چھ چھاڑن محمد رسول اللہ صلی اللہ علیہ وسلم متم بن ادی گو تیار ام تل پن نیچی یمو گنڈ سامان ام درائے ہر میں کابس مز یمو دب لوکو اس دو پناہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم اتنی من سویت اتلاگ کا سون سوری خاندان ایسی پروٹیکشن دن خطر تیار سوری سون خاندان ایسی سیفٹی دن خطر تیار اتنا سا کہاں اتھ لاگی با محمد رسول اللہ صلی اللہ علیہ وسلم یو کوتا رو دی آد اللہ اکبر وانی یہ لی زہجری منز بدر گو زہجری منز کیا گو تیت مارک سبتت یہ من ہیں دشمن ہیں سبتت کری گرفتار مگر یہ واقع شو ذہن مقدس سندر مے منجاو اکنس بن شریکس پناہ تم تی دیوت نا مے منجاو سہل بن امرس تم تی دیوت نا لاشتس گو تیار متئم بن ادی ون کنا شسو ونن لو کان متئم ابن ادی حیا ہرگا ون کنا زہجری اندر متئم بن ادی زندہ آسی ثم کلمنی فی ہا اولائی لترکتهم لہو اگر سپت یہ ہے پتوین ہے یم سبتت یم سوین کرو گرفتار یم ستھوی تراوخ مینس ونس پٹھ آزاد ستھونی کری ہے آزاد محمد الرسول اللہ صلی اللہ علیہ کہ آج من لم یشکر الناس لم یشکر اللہ